امام ابو داؤد نور اللہ مرقدہ لیوٚکھ کتاب النکاحس منٛز، یتھ جایہِ تِمو مٲنٛزِ ہٕنٛز بحث کٔرمٕژ چھِ۔ تِم لیکھان، حضرت نبی رحمت صلی اللہ علیہ وسلمو دیُت خواتیٖنن اجازت، تُہُنٛد گژھِ مٲنٛز لاگٕنۍ اتھن، کھۄرن، مستس۔ اکھ خاتوٗن آیہِ سانہِ ماجہِ نِش تہٕ پرٛژھنس مسلہٕ، مٲنٛزِ ہُنٛد کیٛاہ حُکُم؟ دوٚپنس، جنابو اجازت دیُتمُت۔ وۄنۍ گوٚو نا جٲیز کِنہٕ کِہیٖنۍ نہٕ؟ یِمو پرُژھ، تُہۍ چھِو حظ مٲنٛز کران استعمال؟ فرمووُکھ، آ، اتھن کھۄرن چھِ کران استعمال۔ أمۍ پرُژھ خاتوٗنہِ، تُہۍ چھِو حظ مستس مٲنٛز لاگان؟ یِمو فرموو، نہ۔ موج فرموو حضرت عائشہ، بہٕ چھَس نہٕ مستس مٲنٛز لاگان۔ تِمو پرُژھ، کیٛازِ؟ ییٚلہِ جنابو اجازت دیُتمُت چھُ، تُہۍ کیٛازِ چھِو نہٕ لاگان؟ جٲیز چھِ لاگٕنۍ۔ فرمووُکھ، اتھ مٲنٛزِ چھُ مُشُک اکھ یِوان۔ سُہ مُشُک چھُنہٕ نبی صٲبس پسند کینٛہہ، علیہ الصلوۃ والسلام۔ بس تمہِ پسند ہُنٛد خیال تھٲوِتھ چھِنہٕ أسۍ مستس مٲنٛز لاگان۔ اگر لاگان، گۄناہ ما گژھِ ہے، ناجٲیز ما اوس؟ مگر نہ، دپان، یِمن چھُ مزاج یہِ، یِمن گوٚژھ نہٕ مزاجس منٛز کینٛہہ ہیوٚر بۄن گژھُن، مزاج پرزناوُن۔ اور اِتھَے پٲٹھۍ چھُ یُس مےٚ آیے کریمہ شروعس منٛز عرض کرے، سورہ الاحزابٕچ، تتھ منٛز چھُ پروردگار فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، ایمان والیو، پروردگار سُنٛد کٔرِو حیا، وقولوا قولا سدیدا، اور بیٚیہِ تھٲیِو معاملات بالکل سیوٚد۔ یُس یہِ نکاح چھُ، خاندر چھُ، ییٚنہِ وول چھُ، کوٗر کڑُن چھُ، کوٗر انٕنۍ چھِ، اتھ چھِنہ مختلف ناو۔ یِمن سارنٕے ناون منٛز چھُ اکھ مضموٗن مشترک، سُہ گوٚو خوشی۔ سُہ گوٚو، اسہِ حظ چھِ شٲدۍ، اللہ تعالیٰ پوشنٲیِن یہِ شٲدۍ۔ شٲدۍ چھِ، یہِ کس چھِ شٲدۍ؟ یہِ چھُ دۄن بچن تہِ۔ یہِ کس چھِ شٲدۍ؟ یہِ چھُ دۄن گرن تہِ۔ یہِ چھُ پوٗرٕ کُنبس تہٕ قبیٖلس۔ شٲدۍ چھِ، خوشی چھِ، مگر اتھ سۭتۍ سۭتۍ چھُ بوٚڑ امتحان تہِ۔ تِکیازِ عبادت چھِ امتحانٕے آسان۔ عبادت کیٛاہ چھِ آسان؟ امتحان کٔمِس چھُ؟ دۄن بٲژن تہِ۔ امتحان کٔمِس چھُ؟ دۄن گرن تہِ۔ کہِ اتھ امتحانس منٛز ہٮ۪کوا أسۍ کامیاب گٔژھِتھ کِنہٕ؟ لڑکس تہٕ لڑکہٕ والٮ۪ن چھُ امتحان، ییٚمۍ گرن کوٗر دِژ، ییٚمۍ گرن کوٗر، أمِس گژھِ وٲرۍوِس منٛز تیُتھ مُنٲسِب ماحول میلُن زِ گژھِ بار بار دُعا کرٕنۍ، پروردگارا، یُتھ گرٕ مےٚ سوٗزُتھ، تیُتھ سوز پرٛٮ۪تھ کٲنٛسہِ کورِ۔ أمِس گژھِ نہٕ مالنِچ ماے روزٕنۍ، بلکہِ أمِس گژھِ مالنہِ کٔنٛڈۍ ہی لگٕنۍ، تِکیازِ تتہِ چھُم نہٕ تیُتھ آرام، کیُتھ کتہِ چھُم؟ اور یہِ ماحول فراہم کرُن چھُ لڑکس اور لڑکہٕ والٮ۪ن ہٕنٛز اخلٲقی تہٕ مذہبی ذمہٕ دٲری۔ تِکیازِ ییٚلہِ کوٗر مالیُن گژھان چھِ، یہِ ہیٚکہِ زٕ جملہٕ تتہِ ؤنِتھ خاندارس ورٲے، یا تہِ ونہِ یہِ مٲلِس ماجہِ کہِ مولا موجی، تُہُنٛد شُکریہ، رٕتِس گرس چھُس دِژمٕژ۔ یقیناً چھِ اسہِ مٲلی اعتبار کمزوری، مگر تِم چھِ مےٚ أچھر والن پٮ۪ٹھ تھاوان۔ بُڈیومُت مول موج چھُ جوان گژھان یہِ جملہٕ بوٗزِتھ کہِ تہِ تہِ چھا میٲنۍ کوٗر چھِ اطمینانس منٛز۔ اور یا ہیٚکہِ کوٗر مالیُن گٔژھِتھ یہِ ؤنِتھ، مولا، بہٕ کتھ گرس دِژ، تتہِ چھِ سٲری چیٖز موجوٗد، تمام عٲش آرام، مگر عزتھا چھُنہٕ تتہِ۔ یہِ چھُ جوان مٲلِس ماجہِ زِندَے قبر کران۔ یہِ چھِ لڑکن تہٕ لڑکہٕ والٮ۪ن ذمہٕ دٲری کہِ سانہِ کُنہِ تہِ حرکت سۭتۍ گژھِ نہٕ یہِ کوٗر یہِ وننہٕ خٲطرٕ آمادٕ گژھٕنۍ کینٛہہ، یہِ بلاے تہِ بلاے لیٚچھکھ مے، باقین کورٮ۪ن گٔژھ نہٕ یِژھ مُصیٖبت آسٕنۍ کینٛہہ۔ اور اِتھَے پٲٹھۍ چھِ لڑکی والٮ۪ن ذمہٕ دٲری اور لڑکی ذمہٕ دٲری پنُن ورتاو، پنُن تُلہٕ تراو، پنٕنۍ زندگی بناو یِژھ زِ سانہِ کُنہِ جملہٕ سۭتۍ، سانہِ کُنہِ حرکت سۭتۍ گژھِ نہٕ یہِ اولاد پننِس مٲلِس ماجہِ نِش دوٗر گژھُن کینٛہہ۔ زٕ چیٖز چھِ الگ الگ۔ اکھ گوٚو الگ نیرُن، الگ بِہُن، یہِ چھُنہٕ جُرم کینٛہہ، مگر مٲلِس ماجہِ نِش دوٗر گژھُن چھُ جُرم۔ یعنی پتہٕ کرن نہٕ یِم مٲلۍ پٔتھٕر کتھٕے، پتہٕ وٕچھن نہٕ اکھ أکِس بُتھُے۔ پانہٕ ؤنۍ کیٛاہ آسہِ تِمن مٲلۍ پٔتھٕر مسلہٕ، مگر اَسہِ کورِ مالٮ۪ن تہٕ اَسہِ کورِ ذٔریعہٕ گژھِ نہٕ یِژھ کانٛہہ حرکت گژھٕنۍ کہِ سانہِ ذٔریعہٕ گژھِ اولاد مجبوٗر پننِس مٲلِس ماجہِ نِش دوٗر۔ کرو وۄنۍ انشاءاللہ یِمن پٮ۪ٹھ عمل۔ وۄنۍ وَنہٕ بہٕ تۄہہِ واقعہ اکھ 2 مِنٹن۔ أتی گٔژھِو تُہۍ خۄش پہنس، بیٚیہِ نِیِو سبق اکھ۔ پٔرمٕتۍ لیکھمٕتۍ چھِو تُہۍ۔ گُلِستان چھِ اکھ مشہوٗر کِتاب، یہِ ٲسۍ پتھ کالہِ پرناوان سانٮ۪ن گرن منٛز۔ فارسی ٲسۍ پران، یَتھ منٛز ادب اوس۔ مثلاً کریمہ آسہِ کٲنٛسہِ کٲنٛسہِ پتہٕے، نامہِ حق ٲسۍ پرناوان، پتہٕ ٲسۍ پرناوان پندٕ نامہٕ، پتہٕ ٲسۍ پرناوان خواتیٖنن بدایع منظوم، تتھ منٛز ٲسۍ مسٲیِل لیکھِتھ اشعارن منٛز۔ پتہٕ ییٚلہِ برونٛٹھ پہنس پرناوان، تیٚلہِ ٲسۍ پرناوان گُلستان بوستان تہِ۔ ییٚتہِ تِم آسان جامعہس منٛز پرناوان کُنہِ کُنہِ کلاسس منٛز۔ گُلستانس چھِ ٲٹھ باب، ٲٹھ چیپٹر۔ تتھ منٛز چھُ دوٚیمِس بابس منٛز تِمو اکھ واقعہ اکھ لیوٗکھمُت، سُہ تھاوو أسۍ سٲری یاد۔ بادشاہ سلامت درٛاو جنگل، دوٚپُن، "بہٕ گژھٕ شِکار کرنہِ۔" یہِ ما گژھِ کُنُے زوٚنُے؟ أمِس سورُے کیبنٹ سۭتۍ، ڈِفٮ۪نس ہٮ۪تھ، بٔہر تہِ گٔے نا سۭتی۔ جناب، یِمو چھُ سورُے انتظام ونظام کوٚرمُت، ٹینٹ تہِ چھُ، سب سورُے چیٖز چھُ۔ یِمو کوٚر شِکار وِکار تہٕ لوگُکھ تیار کرُن یِمو، یِم تتہِ بٔہرٕ ٲسۍ۔ یِمن پیوٚو خیال زِ اَسہِ چھُ سورُے کینٛہہ اوٚنمُت، مگر نوٗن چھُ اَنُن مٔشتھٕے گوٚمُت۔ شیخ سعدی شیرازی نور اللہ مرقدہ گُلستانس منٛز لیکھان، نوٗن چھُ گوٚمُت مٔشتھٕے۔ یہِ ما چھُ تیوٗت قۭمتی کینٛہہ، نوٗنس ما چھُ تیوٗت، مگر یہِ وازوان کَمہِ سۭتۍ کھسہِ؟ چھُس نہٕ بظٲہِر تیوٗت قۭمتھا، مگر سورُے وازوان چھُ أتھۍ پٮ۪ٹھ۔ یِمو منٛز ووٚتھ اکھا أمِس، یُس تَتہِ آسہِ رٲچھ در، دوٚپنَس، "ژٕ گژھ تہٕ محلَس منٛز، محل چھُ قریٖبٕے، اَتہِ اَن نُنہٕ پھٮ۪کھا، یہِ کَرہو سیُن سٔرٕو بادشاہ سلامتَس۔" أمۍ ؤنۍ یہِ کَتھ، بادشاہ سلامتَن بوٗز یہِ جملہٕ أنٛدرٕ۔ یہِ چھُ وَنان أمِس، "ہُتہِ اَن محلہٕ منٛز نوٗن۔" أمۍ دِژنَس أنٛدرَے کرٛٮ۪کھ، "پونٛسہٕ دِتھ ہا أنۍ زِ، پونٛسہٕ مُفت أنۍ زٮ۪ن۔" کَتھ آیہِ سَمجھَس منٛز؟ سعدی رحمہ اللہ لیکھان، یہِ ژاو اندر۔ بادشاہ سلامتس دوٚپنس، "اگر حض کتھ کرنہٕ برونٛٹھ ہٮ۪مہٕ گۄڈٕ اجازت، مےٚ بخشوا کِنہٕ گردنٕے تُلِم؟" تِم ٲسۍ نہٕ تَمی قٕسمٕکی۔ دوٚپنس، "بادشاہ سلامت، اگر زُوس پناہ آسٮ۪م، بہٕ کرٕ ہا عرض۔" دوٚپنس، "کیٛاہ؟" دوٚپنس، "تۄہہِ حض فرمووُ پونٛسہٕ دِتھ أنۍ زِ، اَمہِ سۭتۍ کیٛاہ؟ یہِ چھُ نُنہٕ پھٮ۪کھ اکھ، یِم گژھن محلہٕ وٲلۍ خۄش۔ تہِ تہِ چھا بادشاہ سلامتس لوٚگ سون نوٗن؟ گژھن نا؟" دوٚپنس، "صحیح چھُ، یہِ چھُنہٕ نوٗن تیوٗت قۭمتی، مگر بہٕ چھُس بادشاہ، مگر بہٕ چھُس، میون پرٛٮ۪تھ کانٛہہ عمل چھُ ضٲبطہٕ بنان۔ اور اگر مےٚ آز نوٗن مُفت اوٚن، یہِ گام گژھِ تباہ، تِکیٛازِ مےٚ پتہٕ یُس تہِ زیُٹھ زیوٗٹھ یور یِیہِ، سُہ آسہِ یِمن مُفت نوٗن ہٮ۪وان اور یہِ گام لگہِ نہٕ کُنی پتہٕ، یہِ گام لگہِ نہٕ۔ اگرچہِ یہِ سانہِ خٲطرٕ معموٗلی نُنہٕ پیوٗنٛت چھُ، مگر ہُمن خٲطرٕ چھُ یہِ زندگی ہُنٛد سوال۔" واقعہ روٗد ذہنس منٛز؟ أسۍ چھِ بندٕ اور أسۍ چھِ اُمتی، اس لیے چھِ أسۍ الحمدللہ اَمہِ رشتہٕ کِنۍ بٔڑۍ بادشاہ۔ بندٕ کِنۍ اور اُمتی آسنہٕ کِنۍ أسۍ چھِنہٕ ژھۄٹھ کینٛہہ، أسۍ چھِ بٔڑۍ بادشاہ۔ اَسہِ ہیوٗ بادشاہ چھُنہٕ اَتھ معاملس منٛز۔ اور بادشاہس پٮ۪وان لحاظ تھاوُن کہِ أسۍ یِم خانٛدر وغٲرٕ کران چھِ، یقیناً رسم و رواج آسان سانہِ خٲطرٕ نُنہٕ قۭمتس برابر۔ رسم و رواج کیٛاہ آسان سانہِ خٲطرٕ؟ مگر بیٚیہِ سٕنٛدِ خٲطرٕ آسہِ سُہ زندگی ہُنٛد سوال۔ یُتھ نہٕ میانہِ اَمہِ نُنہٕ پیٖنٛتہِ کہِ رسم و رواج سۭتۍ ہُمۍ سٕنٛز زندگی ہمیشہِ خٲطرٕ تباہ تہٕ برباد گژھِ۔ اور اکثر بیشتر یِم اَسہِ بادشاہن رسم و رواج چھِ اَسہِ آسن والٮ۪ن، تِمو رسمو رواجو کِنۍ چھِ واریاہ کورِ، واریاہ لڑکہٕ تتھ عمرِ واژمٕژ کہِ وۄنۍ چھَنہٕ تِمن نکاح کرُن تہِ مُنٲسِب۔ مےٚ ووٚن نہٕ ناجٲیز، لیکن وۄنۍ چھَنہٕ تِمن رشتہٕ بنان تہِ۔ تتھ منٛز چھِ پنٕنۍ بدقسمتی تہِ، تتھ منٛز چھِ پنٕنۍ مسٲیل تہِ، لیکن تتھ منٛز چھِ شاید اسہِ نُنہٕ خرچس پٮ۪ٹھ، نُنہٕ خرچ سمجھِتھ رسم و رواجن فروغ دیُن۔ أسۍ کرو کوٗشش، نکاح پوٚر مسجد پاکس منٛز، گٔے اصل پہل۔ برونٛہہ کُن تہِ کرو کوٗشش کہِ یہِ نوٗنٕچ ہی بٮ۪گٲرۍ کرو نہٕ أسۍ پننٮ۪ن بستین منٛز کھڑا۔ اللہ تعالیٰ کٔرِن یِمن چیٖزن پٮ۪ٹھ مےٚ تہِ عملہِ ہُنٛد توفیٖق عطا، تۄہہِ تہِ کٔرِنو عملہِ ہُنٛد توفیٖق عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.